میانیو عزیزو، کٔشیٖر تہِ چھنہٕ اتھ معاملس منٛز پتھ کینٛہہ، ڈرگ ایڈکشن کِس معاملس منٛز۔ مارچس منٛز آو سرینگرٕ کِس أکِس پیپرس اندر، مےٚ نِش چھِ پیپر کٹنگ تہِ موجود، چونکہ یِمن چیٖزن پٮ۪ٹھ چھُس بہٕ بڑٕ فوکس کران۔ پیپر کٹنگ چھِ مےٚ نِش موجود۔ اکھ ریسرچ اکھ کوٚر Institute of Neuroscience and Mental Healthن۔ یہِ گوٚو ریسرچ مارچس منٛز 2023 اندر، یعنی ییٚمے ؤریہِ گوٚو یہِ ریسرچ اکھ۔ ریسرچ گوٚو منشیاتس پٮ۪ٹھ۔ کٔشیٖرِ ہٕنٛدٮ۪ن 10 ضلعن منٛز وٕچھو أسۍ منشیاتُک تعداد کیٛاہ چھُ۔ تُہۍ گٔژھِو بوٗزِتھ حیران۔ پرٛٮ۪تھ اَکہِ ڈسٹرکٹ پٮ۪ٹھ آیہِ 150 سیمپل تُلنہٕ۔ یعنی اسلام آباد پٮ۪ٹھ، شوپین پٮ۪ٹھ، کُلگامہِ پٮ۪ٹھ، پُلوامہ پٮ۪ٹھ، بارہمولہ پٮ۪ٹھ، گاندربل پٮ۪ٹھ، بانڈی پورہ پٮ۪ٹھ، کپوارہ پٮ۪ٹھ۔ پرٛٮ۪تھ اَکہِ ڈسٹرکٹ پٮ۪ٹھ آیہِ 150 سیمپل جمع کرنہٕ۔ تُہۍ گٔژھِو بوٗزِتھ حیران۔ یِم سیمپل ضلع اسلام آباد پٮ۪ٹھ آیہِ نا 150 سیمپل تُلنہٕ، 148، یعنی 98.7% لُکھ چھِ تِم یِم منشیاتس منٛز چھُ 150 منٛز مبتلا۔ یہِ چھُ ضلع اسلام آبادُک ڈیٹا۔ بانڈی پورہس منٛز یُس 150 سیمپل آو تُلنہٕ، تتہِ تہِ چھِ سیم یِہے ریٹ، 148 چھِ نشہٕ کران 150 منٛز۔ یِتھے پٲٹھۍ آو ضلع بارہمولہ منٛز 150 سیمپل تُلنہٕ، 147 چھِ منشیاتس منٛز مبتلا 150 سیمپلو منٛز۔ یِتھے پٲٹھۍ آو ضلع بڈگامہِ منٛز 150 سیمپل تُلنہٕ، 144 نفر چھِ نشہٕ کران۔ ضلع گاندربل منٛز آو یہِ حظ 150 سیمپل تُلنہٕ، 149 چھِ نشہٕ کران۔ کۄلگٲمِس منٛز چھُ 150 سیمپل آمٕتۍ تُلنہٕ، 150 چھُ نشہٕ کران برابر، 100% چھُ منشیاتُک تعداد اتھ اندر۔ کۄپوٲرِس منٛز چھُ 150 سیمپل آمٕتۍ تُلنہٕ، 140 چھِ منشیاتٕکۍ شکار۔ سرینگرس منٛز آو 150 سیمپل تُلنہٕ، 100% یعنی 150 نفر چھِ کران نشہٕ 150 سیمپلو منٛز۔ شوپینس منٛز آو 150 سیمپل تُلنہٕ، 100% چھُ تُہنٛدِس ڈسٹرکٹس منٛز منشیات استعمال گژھان۔ 150 سیمپل آو تُلنہٕ، 150 چھِ منشیات کران۔ پُلوٲمِس منٛز آو 150 تُلنہٕ، 149 چھِ منشیاتٕکۍ شکار۔ یِتھے پٲٹھۍ آو باقٕے ڈسٹرکٹن اندر یہِ سروے کرنہٕ۔ ٹوٹل آیہِ 1500 سیمپل تُلنہٕ۔ تۄہہِ چھا پتہ منشیات کۭتۍ چھِ استعمال کران 1500 منٛز؟ 1475 نفر چھِ نشہٕ کران استعمال 1500 سیمپلو منٛز۔ اور یہِ نشہٕ چھُنہٕ عام نشہٕ کینٛہہ، سگریٹُک نشہٕ۔ یہِ چھُنہٕ سگریٹُک نشہٕ کینٛہہ۔ اتھ اندر چھُ 85.81%، یتھ منٛز ہیروئن چھِ سٲنۍ بچہٕ وٕنکیٚس استعمال کران۔ 85.41% چھُ ہیروئن استعمال گژھان۔ یِتھے پٲٹھۍ چھُ 11.6% چرس گژھان کٔشیٖرِ منٛز استعمال۔ 11.6%۔ 2.1% چھُ شراب چنہٕ یِوان اور 0.7% چھِ باقٕے منشیات کٔشیٖرِ منٛز استعمال۔ انجیکشن وغیرہ چھُ ٹھُکنہٕ یِوان، بیٚیہِ چھُ کوڈیٖن ووڈیٖن چنہٕ یِوان۔ یہِ چھُ تعداد سون، یہِ چھُ ڈیٹا سون۔ دعویٰ چھُ أسۍ چھِ اہل الحدیث، دعویٰ چھُ أسۍ چھِ حنفی، دعویٰ چھُ أسۍ چھِ مسلمان، دعویٰ چھُ أسۍ چھِ رۄب سٕنٛدۍ بندٕ، دعویٰ چھُ أسۍ چھِ محمد رسول اللہ سٕنٛدۍ امت۔ یہ باہر سے کوئی نہیں آیا، یہ میں آپ کو اندر کی بات بتا رہا ہوں۔ اسی لیے چھُ اتھ پٮ۪ٹھ نا بڑٕ غور کرنٕچ ضروٗرت۔ والدینن چھُ بڑٕ حساس گژھنٕچ ضروٗرت۔ مول چھُ خۄش گژھان ییٚلہِ أمِس نیٚچوٗ چھُنا رز وز نٲلۍ ترٛاوان، أمِس چھُ باسان یہِ بنیو، یہِ گوٚو اپڈیٹ میون بچہٕ۔ یہِ چھُنہٕ اپڈیٹ گژھان کینٛہہ۔ اگر یہِ علمی لحاظ اپڈیٹ گژھِ ہا، تیٚلہِ اوس یہِ سانہِ خٲطرٕ مبارک بٲدی۔ مگر یہِ چھُنہٕ علمی لحاظ اپڈیٹ گژھان کینٛہہ۔ یۄس یہِ اپڈیشن چھےٚ نا أمِس، یہِ چھُ آسان تھوڑا مختلف۔ اتھ منٛز چھُ بڑٕ حساس روزُن۔ اور سوپورس منٛز ٲخری کتھ تہٕ بہٕ ہٮ۪مہٕ رۄخصت۔ سوپورس منٛز گژھِ تۄہہِ حیران یہِ بوٗزِتھ۔ سوپورُک ڈیٹا بوٗزِتھ گژھِو تۄہہِ حیران۔ پُلیٖس رپورٹ یُس لاسٹ رٮ۪تہٕ آو، سوپورس منٛز آو کالج بچین ہٕنٛدۍ سیمپل آیہِ لیبہِ منٛز اننہٕ۔ سوپورس منٛز چھِ 40% بچی تہِ نشہٕ کران۔ 40% بچی۔ پننٮ۪ن بچین تھٲیِو ہٮ۪س۔ کالج یونیورسٹی یِم سوزان چھِو، ییٚتہِ چھُنہ مول سوزان مہاراشٹر بچی پرنہِ، یوٗ پی تہٕ بدل بدل سٹیٹن منٛز بچی پرنہِ، پتہٕ سوزان جمعہ دۄہ 100 رۄپیہِ، أمِس کٔرۍ زِ دۄیہِ خٲر، بچی چھِم نہ نٮ۪برٕ پران۔ اللہ تعالیٰ کٔرِن اَسہِ ہدایت، سانٮ۪ن جوانن کٔرِن اللہ تعالیٰ ہدایت۔ جوانو، یہِ چھُ اکھ یلغار اکھ، یہِ چھُ اکھ فکری یلغار اکھ، اتھ چھُ بڑٕ محتاط روزُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔